السلام علیکم۔ یہِ حظ چھِ مےٚ سِسٹَر، أمِس چھُ اَسہِ کوٚرمُت اَوَنتی پوٗرہ۔ بَسان چھِ یہِ اننت ناگ۔ أمِس حظ چھِ گٔمٕژ کٲم، یِمَن ٲس کیٛاہ تام دارٮ۪ن پٮ۪ٹھ، یِمو ٲس فایَر گیپ ترٛٲومٕژ۔ أمۍ چھِ ترٛٲومٕژ فایَر گیپ، تَپٲری چھِ أمِس درٛوے وَنان، بہٕ کھالہٕ اَپٲرۍ مکان، لَب کھالہٕ بہٕ۔ اَتھ حظ گٔے وۄنۍ آز کٔژ دۄہ۔ پَتہٕ حظ گوٚو پُلیٖسَس تہِ یہِ کیس، مگر اَکھ چیٖز، تِمو ووٚنُکھ، دوٚپ، تُہۍ ہیٚکِو پانَے یہِ مسلہٕ حل کٔرِتھ، پَرواے چھُنہٕ کینٛہہ۔ آز حظ گٔے کٔژ دۄہ یِہِنٛدٮ۪ن یِمَن وٲرۍوٮ۪ن کَران کٲم، کالہٕ پَگاہ، کالہٕ صُبحَس۔ یِم حظ ٲسۍ أمِس زاگان، یِمو کوٚر اَسہِ کٲم، یِمو ووٚن، أسۍ ترٛاوون یہِ کُنہِ تہِ حالتَس منٛز مٲرِتھ، چھِ أسۍ آز تہِ مارٕنۍ، پَگاہ تہِ مارٕنۍ۔ اَمہِ برونٛٹھ تہِ کوٚرُکھ یِہوٚے قٕصہٕ أمِس سۭتۍ، مگر تَمہِ ساتہٕ کوٚر اَسہِ پَتہٕ اورٕ یورٕ تہٕ یہِ۔ وٕنکٮ۪س وٕچھِو تُہۍ، أمِس حظ چھِ نَرِ زنٛگہٕ پھٕٹرٲیِتھ اَسہِ۔ تُہۍ وٕچھِو أمِس کورِ ہٕنٛز حالات۔ یَپٲرۍ چھِ أمِس یٔڈ تہِ لوٚگمُت، أمِس چھِ ژور نفر کھٔتمٕتۍ یٔڈ پٮ۪ٹھ۔ أمِس چھُ ہیٚہَر بابا مَس کوٚڑمُت، تُہۍ وٕچھِو أمِس، أمِس چھُ ییٚکیٛاہ تال ننٛگَے۔ وٕچھِو حظ کیٛاہ چھُ أمِس گوٚمُت کَلَس۔ أمِس حظ چھُ کَلَس کوٚڑمُت ہیٚہَر بابا بٕتھِ کَنۍ مَس۔ أمِس حظ چھِ یٔڈ پٮ۪ٹھ کھٔسِتھ لَتہٕ مۄنٛڈ کٔرمٕژ۔ یہِ حظ چھِ ختم تھٲومٕژ کٔرِتھ۔ وۄنۍ حظ کوٚر اَسہِ ہمسایو فون، دوٚپُکھ، یَتھ کیٛاہ وَنان، یِتھ پٲٹھۍ چھَو دٔلیٖل، یہِ لٔڑکی، أمِس دِتُکھ چوب تہٕ یِتھ پٲٹھۍ چھِ دٔلیٖل تہٕ سۄ چھَو ہسپتال ایڈمِٹ۔ أسۍ حظ آے وۄنۍ یوٚتَن ہسپتالہٕ، ییٚتٮ۪ن کوٚر ڈاکٹر صٲبَن بَڑٕ بھرپوٗر مدد۔ تہٕ یِمو حظ کٔر کٲم، یِمو ڈاکٹر صٲبَن تہِ کوٚر مدد، یِمو دیُت اَسہِ ریفر SMHس۔ مگر SMHس وَنہو أسۍ وۄنۍ، یِمو ووٚن نہ پُلسہٕ وول نیٖہُن سۭتۍ۔ اَسہِ حظ کٔر کٲم، میون برٛدر گوٚو، بیٚیہِ گوٚو میون ہسبنٛڈ اور پُلیٖسَس وَنہِ کہِ اَکھ نفر یی سۭتۍ، تِم بَناوَن یَتھ رِپوٹ۔ ڈاکٹر صٲبَن دیُت رِپوٹ لیکھِتھ، مگر ییٚلہِ تِم یورٕ گٔے نفر، تِمو کٔر تَتہِ تِم تہِ بنٛد۔ اَسہِ چھِ وۄنۍ یہِ لیڈیٖز، أسۍ چھِ ییٚتہِ زنانہٕ ژور، اَسہِ چھُنہٕ کانٛہہ سہارٕ، أسۍ واتناوون یہِ ہسپتال۔ مےٚ ؤنۍتو، بِلاٲخٕر اگر أمِس کورِ کینٛہہ گوٚو، یہِ مۄیہِ کٔر، ڈاکٹرن دیُت یپٲرۍ لیکھِتھ، تٔمۍ دیُت ڈاکٹر صٲبن، یہِ چھِ یہِ اَوَنتی پوٗرہ وٕنکٮ۪س، یہِ چھِ اَوَنتی پوٗرَس منٛز۔ أکے چھُ ڈاکٹر صٲب تہِ چھُ ییٚتھٕے ییٚکہِ حظ۔ أمۍ حظ دیُت ڈاکٹر صٲبن، أمۍ ووٚن، دوٚپُن، أمۍ دیُت بِچارٕ، أمۍ کوٚر بَڑٕ، أمۍ حظ، أکے چھُ ڈاکٹر صٲب، تُہۍ ؤنِو پانَے، تۄہہِ دیُتوٕ نہٕ لیکھِتھ اَسہِ کہِ تُہۍ گٔژھِو SMHس۔ تۄہہِ کیٛاہ کوٚروٕ وۄنۍ؟ مےٚ سوٗز أکہِ گٲڑۍ چھِ پَکان تہٕ سۄ نِیہِ تۄہہِ، کینٛہہ چھُنہٕ پَرواے۔ یہِ حظ چھُ ڈاکٹر صٲب، أمۍ تہِ کوٚر۔ أمۍ حظ کوٚر بَڑٕ مدد، کوٚرُکھ اَسہِ ییٚتہِ ہسپتالَن کوٚر مدد، مگر یِمو کوٚر نہٕ بیٚیہِ کٲنٛسہِ۔ اَسہِ تھوٚوُکھ سُہ بنٛدٕے، سٲری تھٔکۍ بنٛد، اَسہِ مَرِ یہِ کوٗر، مہربٲنی کٔرِتھ۔ اَسہِ حظ گوٚژھ کینٛہہ اِنصاف میلُن، أمِس کورِ سۭتۍ گوٚژھ اِنصاف گژھُن۔ اگر أمِس ییٖتیٛاہ نفر ؤتھۍ مردٕے یوت مارنہِ ؤتھِس، یِمن کیٛاہ اوس بِلاٲخٕر کَرُن؟ یِم چھِ اَسہِ وَنان کالہٕ تہٕ صُبحَس ترٛاوُن مٲرِتھ، مگر مہربٲنی کٔرِتھ اَسہِ سۭتۍ کٔرِو کینٛہہ اِنصاف۔ مگر مہربٲنی کٔرِتھ اَسہِ سۭتۍ کٔرِو کینٛہہ اِنصاف۔ नाजरीन, आपने इस वीडियो को देखा है, आपकी क्या राय है इस वीडियो के बारे में, कमेंट सेक्शन में मुझे जरूर जवाब दीजिएगा। मेहरबानी करके इस वीडियो को ज्यादा से ज्यादा शेयर कीजिए, ये वीडियो हर एक तक जरूर जाना चाहिए ताकि सभी लोग इस खबर से बाखबर हो। नाजरीन, मुझे उम्मीद है कि आप लोगों ने इस वीडियो को एंड तक जरूर देखा होगा। मिलते हैं किसी अगले वीडियो में, तब तक के लिए मुझे दीजिए इजाजत। अल्लाह हाफिज।